أکیٛاہ وٲتۍ أسۍ سکی سینٹر اکھ۔ کِلوٗمیٖٹر На кого? وَلا۔ На что? پانٛدہ۔ پَکھ سا۔ یہِ گوٚو سکی سینٹر۔ او، یہِ چھِ گرم بلاے۔ Evet, altı lazım. Tamam, onlar değil, tabii, tabii, onlar değil. Malzemeler, malzeme. Tamam, eyvallah. یہِ چھِ 160 لیرا، چھِ واریاہ درٛوگ۔ ییٚتہِ اَسہِ اوٚن، تَتہِ اوس 100 لیرا، ییٚتہِ چھِ 160 لیرا۔ 100 لیرا گٔے 600 رۄپیہِ، تہٕ مگر ییٚتہِ چھِ لگ بگ 1200 رۄپیہِ سکی سیٹ یِم دِوان۔ تَمہِ کِنۍ چھِ اَکھ درٛوگ۔ پینٹ چھِ ییٚتہِ 800 رۄپیہِ۔ سُہ چھُ اَکھ الگ حِساب۔ مگر یہِ چھُ آسان سُہ اَصٕل پٲٹھۍ یِمو تھوٚومُت سُہ شیلف قٕصہٕ، سُہ اَصٕل شو ہیوٗ باسان، بوٗٹَن تہِ، ووٗٹَن تہِ، باقیَن سارنٕے چیٖزَن۔ پَتہٕ گٔے یِمَے کِراے۔ سُہ گوٚو اِذن۔ Eyvallah. یہِ چھِ یہِ نَژناوان سۭتۍ، یہِ چھِ نَژناوان تہٕ ییٚمہِ سۭتۍ چھِ موشن گژھان۔ ییٚمہِ سۭتۍ چھِ پَرُن۔ وٕنکیٚس رٔٹ اَسہِ پَنٕنۍ سِکی ییٚتہِ، ساروی کھۄتہٕ درٛوگ سِکی سینٹر چھِ ییٚتہِ ٹٔرکی منٛز۔ تہٕ وٕنکیٚس چھِ پیٛاران لُکھ لٲنہِ، یَپٲرۍ کھَسان سیم بار کَنسیپٹ۔ تہٕ وۄنۍ وٕچھو أسۍ بارَس کیٛاہ چھِ ریٹ، مطلب یُس سِکِنٛگ بار چھِ، اَتھ چھِ 250 رۄپیہِ فُل ڈے، 120 رۄپیہِ چھِ 3 گٲنٛٹَن خٲطرٕ۔ 250 رۄپیہِ گٔے لگ بگ 1500 رۄپیہِ چھِ دۄہَس، فُل ڈے۔ اَتھ چھِ پانٛژھ شےٚ 10 20 بار چھِ، تہٕ 120 گٔے 700-800 رۄپیہِ چھِ 3 گٲنٛٹَن خٲطرٕ۔ لُکھ چھِ کھَسان، کَران چھِ تِم سِکِنٛگ اَصٕل پٲٹھۍ۔ تہٕ موسم تہِ چھِ اَصٕل، زیادٕ تاپھ چھِنہٕ کینٛہہ، مگر واو تہِ چھِ ٹھیٖک، آمُت آسان واریاہ واو۔ یِم چھِ ییٚتٮ۪تھ یِمَن ٹرٛینِنٛگ دِوان یَتھ پَچہِ پٮ۪ٹھ، یُتھ نہٕ سِلِپ گژھِ۔ أکیٛاہ، گۄڈٕ کھٔژ أسۍ تھوڑا ہیوٚر پَہمَتھ، یُس گۄڈٕنیُک سلوپ چھُ، یُس تۄہہِ اَصٕل وِو یِوان اَتھِ۔ أکیٛاہ چھِ فادر تہٕ بیٚیہِ مول نیٚچوٗ کھَسان کَران سِکِنٛگ۔ یِم آسان پوٗرٕ فیملی آمٕژ سِکِنٛگ کَرنہٕ خٲطرٕ۔ بَچہِ چھِ وَدان تہٕ مگر مول چھُ أمِس کھالان پانَس سۭتۍ۔ وٕنکیٚس چھُ موسم واریاہ ٹھنٛڈٕ۔ یُس یہِ وۄزُل ہوٹل چھِ، اَسہِ رٔٹ اَتہِ سِکی کِراے تہٕ اَتہِ چھِ بار کھَسان، سُہ چھُ کھالان ہیوٚر۔ یِتھَے کٲٹھۍ چھِ بیٚکِس ہوٹلَس، یُس سُہ بِلوٗ پاس چھِ کٔرِتھ، اَتھ تہِ چھِ سِکی کِراے دِوان یِم۔ پَتہٕ یِم تَتٮ۪تھ کھَسان لِفٹَس، تِم وَسان یَتھ پویِنٛٹَس پٮ۪ٹھ بۄن۔ یہِ چھُ سُہ سِسٹَم، یہِ گوٚو مین، ییٚتٮ۪تھ سٲری میٖٹِنٛگ پویِنٛٹ چھِ یَتھ وَنان چھِ۔ پَتہٕ چھِ ییٚتہِ پٮ۪ٹھ ہٮ۪کان تِم مُختٔلِف مُختٔلِف سلوپَن کُن گٔژھِتھ۔ ییٚتہِ چھِ واریاہ، کم سے کم چھِ 10-15 سلوپ دٔچھِنۍ، کھووٕرۍ، ہُپٲرۍ۔ یَپٲرۍ چھِ تُہۍ ہٮ۪کان وٕچھِتھ تِم زٕ ٹاوَر لاین، اَکھ چھِ دٔچھِنۍ کِنۍ تہٕ بیٛاکھ چھِ کھووٕرۍ کِنۍ، سۄ لۄکٕٹ ٹاوَر لاین یِوان اَتھِ۔ مےٚ کیٛازِ کٔر نہٕ سِکیٖنٛگ کِہیٖنۍ، کیٛازِکہِ مےٚ ٲس آز برونٛٹھ 3-4 ہفتہٕ آلریڈی سِکیٖنٛگ کٔرمٕژ۔ یہِ گٔے اَکھ لایِن، بیٛاکھ چھِ ہُپٲرۍ لایِن۔ تہٕ بیٚیہِ سِکی چھِ اَتھ لَگان خرچہٕ تہِ جان۔ تہٕ بیٚیہِ اگر أسۍ پَنُن بجٹ کَرو مینٹین، تیٚلہِ ہٮ۪کو أسۍ بیٚکہِ وِزِ بیٚیہِ کُنہِ جایہِ گٔژھِتھ، کیٛازِکہِ اَسہِ چھِ گُرجِستان، جارجِیا، یُس اَکھ بیٛاکھ مُلک چھِ، تور گژھنُک اِرادٕ۔ تہٕ اگر سورُے روٗد ٹھیٖک، تہٕ تیٚلہِ ہٮ۪کو أسۍ تور تہِ گٔژھِتھ۔ یُس اَپارِ پہاڑ چھِ، تَتھ پٮ۪ٹھ تہِ چھِ سِکیٖنٛگ، تَتھ پٮ۪ٹھ چھِ مگر گژھان کَمپِٹِشَن۔ وٕنکیٚس چھُ اوٚبُر، تُہۍ چھِو ہٮ۪کان وٕچھِتھ اوٚبرُک سُہ اوٚڑُے پہاڑ یِوان اَتھِ، وٕنَل چھےٚ۔ تہٕ مگر یِم لُکھ چھِ یور یِوان، چھِ اَتھ اَصٕل پٲٹھۍ اٮ۪نجاے کَران، اَصٕل پٲٹھۍ ٹیسٹ تُلان۔ یہِ چھُ سورُے سُہ سِسٹَم، زَنانہٕ، مَرٕد، کورِ، سٲری چھِ یِوان سِکیٖنٛگ کَرنہِ۔ بیٚیہِ یُس وٕچھان چھُ، لٲگِتھ کوٗٹِس فوم، ڈٮ۪نلوپ آیہِ۔ یہِ چھِ، اگر کٲنٛسہِ دَب لَگہِ، سُہ گژھِ، اگر کانٛہہ کوٗٹِس یی ٹھاسنہٕ، تٔمِس گژھِ نہٕ اِنجری گژھٕنۍ کینٛہہ، تٔمِس گژھن نہٕ أڈجہِ پھٕٹنہِ کینٛہہ۔ تَوَے چھِ یِم تھاوان سارنٕے پولَن، یِم ہیزارڈ چھِ، یِم اِنسان صحتَس خٲطرٕ، سِکیٖنٛگ کَرنہٕ خٲطرٕ یِم پرٛابلِم ہٮ۪کَن کِرٛییٹ کٔرِتھ، تَتھ خٲطرٕ چھِ یِم تھاوان گۄڈَے پرٛوٮ۪نشَن کٔرِتھ۔ تہٕ یہِ گوٚو پَتہٕ ہیٚرِم بار۔ تہٕ أسۍ آے یور گنڈولَس منٛز، یۄس پٔتمِس ویٖڈیوَس منٛز ہوو، کم سے کم 8 کِلوٗمیٖٹر، دُنیاہُک ساروی کھۄتہٕ زیوٗٹھ گنڈولا اوس سُہ۔ تہٕ یُس اَسہِ برادر چھُ سِکیٖنٛگ کران، سُہ چھُ پَنٕنۍ اٮ۪نجایِنٛگ the کوک کران۔ تہٕ یہِ چھُ وٕچھان سُہ اَکھ ٹاوَر لاین، وٕنکیٚس آسہِ یہِ تھوڑا وٕنَل، اَوَے چھُنہٕ پوٗرٕ صاف یِوان اَتھِ کینٛہہ۔ یہِ چھِ واریاہی بہتریٖن ٹٔرکی ہُنٛد سِکی سٮ۪نٹَر۔ یَتھ چھِ ناو بُرسا اُلوٗداغ۔ بُرسا چھِ اِستانبُل پٮ۪ٹھ میکسِمَم 3 یا 2 کِلوٗمیٖٹر دوٗر، اگر تُہۍ پنٛنہِ گاڑِ منٛز یِیِو۔ تہٕ یہِ گوٚو ییٚتیُک اَکھ سُہ سِسٹَم۔ بیٚیہِ یِن بُرسٕکۍ کینٛہہ ویٖڈیو، یَتھ منٛز أسۍ کَرو کَتھ عثمان غازی سُنٛد مَلگُزارٕچ، بیٚیہِ چھُ ییٚتیُک اَکھ سپیشَل فیمَس مارکیٹ چھِ، ییٚتہِ زیتوٗن چھِ، کیٛازِ یُس زیتون تیٖل چھِ، زیتوٗن چھِ۔